اَتھ بارَس منٛز کیٛاہ چھُکھ ژٕ وَنان؟ کینٛہہ چھِنہ غلط کومٮ۪نٛٹ کَران، غلط وٲڈ وَنان کومٮ۪نٛٹ سیکشَنَس منٛز، یعنی ویٖڈیووَن کَران تھوڑا ٹیٖز۔ 10 بٲژ چھِ 10 مِزاج۔ اَصٕل چھُ یُس پَنُن کار پَکناوِ ٹھیٖک پٲٹھۍ۔ بہٕ نیرٕ اَبَس سۭتۍ 40 دۄہَن جماعتَس سۭتۍ۔ آز ہیوٚکُس نہٕ بہٕ نٮ۪بَر نیٖرِتھ کِہیٖنۍ۔ آز سوٗنٛچ مےٚ، آز بَناو بہٕ گَرِ وِلاگ۔ تو واریاہ چھِ کَران غلط کومٮ۪نٛٹ، ویٖڈیوَس منٛز غلط غلط وٲڈ وَنان۔ اَبا، اَتھ بارَس منٛز کیٛاہ چھُکھ ژٕ وَنان؟ کینٛہہ چھِنہ غلط کومٮ۪نٛٹ کَران، غلط وٲڈ وَنان کومٮ۪نٛٹ سیکشَنَس منٛز، یعنی ویٖڈیووَن کَران تھوڑا ٹیٖز۔ اَتھ بارَس منٛز کیٛاہ چھُکھ ژٕ وَنان؟ اَتھ بارَس منٛز کیٛاہ وَنو؟ وٕنکیٚس چھُ آسان گَرِکۍ 10 بٲژ چھِ 10 مِزاج۔ اَصٕل چھُ یُس پَنُن کار پَکناوِ ٹھیٖک پٲٹھۍ، تَس ؤنۍ تَن لُکھ خبر کیٛاہ۔ خبر کیٛاہ۔ اور لُکھ ہٕنٛدِس وَننَس پٮ۪ٹھ مہ ژھٕنہِ اِنسان کار ترٛٲیِتھ۔ بِلکُل صحیح۔ اَصٕل چھُ کار پَنُن پَکناوُن، تہٕ لُکھ چھِ آسان مُختٔلِف مِزاجَن ہٕنٛدۍ۔ الگ الگ قٕسمٕکۍ۔ أڑۍ چھِ وَنان ٹھیٖک چھُ، أڑۍ چھِ وَنان نہ، غلط۔ غلط چھُ۔ اَصٕل چھُ پنٛنٮ۪ن کارٮ۪ن کٲم ہیوٚن، بہٕ چھُسا، یہِ باسہِ ٹھیٖک، کِنہٕ بہٕ چھُس غلط۔ اَصٕل چھُ یُس پَنُن کار چھُ۔ لوٗکَن کُن چھُنہٕ سَنُن کِہیٖنۍ، اَبہٕ چھِ یی وَنان۔ آ، لُکھ یہِ وَنان تہِ وَنان، لُکَن ہٕنٛدِس کَتھَن چھِنہٕ آسان تھاوٕنۍ کَن کینٛہہ۔ بِلکُل صحیح۔ اَتھ چھُنہٕ عمل آسان کَرٕنۍ کینٛہہ۔ اَصٕل چھُ اِنسانَس پَنُن کار پَکناوِ اِنسان، یَتھ منٛز فٲیدٕ باسہِ۔ تَتھ منٛز ؤنۍ تَن لُکھ خبر کیٛاہ۔ تہِ چھُنہٕ آسان بوزُن کینٛہہ۔ دٮ۪ماغَس ہٕنٛز کٲم۔ یَتھ کارَس منٛز اِنسانَس فٲیدٕ واتہِ، تَتھ کارَس منٛز پَکناوُن سُہ برونٛٹھ۔ تو اَصٕل آدابَس سان۔ واریاہ چھِ کَران غلط کومٮ۪نٛٹ۔ اَبہٕ اوس اَتھی بارَس منٛز وَنان، کُس کیٛاہ وَنہِ، توکُن گژھِ نہٕ سَنُن۔ ژےٚ چھِ اَبا زانٛہہ کانٛہہ وَنان یِتھ پٲٹھۍ، ویٖڈیو چھُکھ ژٕ ویٖڈیوَن منٛز یِوان وٕنکیٚس؟ مےٚ چھِ واریاہ لُکھ سَمکھان۔ تہٕ سٲری چھِ وَنان، دَپان چھِ، واریاہ اَصٕل چھُکھ ژٕ، یہِ ہسا یہِ چھُ واریاہ۔ اَبہٕ چھِ دِوان الگ اَصٕل میسیج ویٖڈیوَس منٛز، یہِ چھُنہٕ زٕہٕنۍ کانٛہہ غلط میسیج دِوان۔ چھُ واریاہ اَصٕل۔ تہٕ اِنسان گژھِ کُنہِ تہِ کارَس منٛز گژھِ اِنسان وُترُن، کار آسہِ ٹھیٖک، کارَس منٛز گژھِ برٛونٛہہ کُن برٛونٛہہ کُن پَکُن۔ لُکھ ؤنۍ تَن، لُکھ چھِ آسان مُختٔلِف مِزاجَن ہٕنٛدۍ۔ کَتھ کَران صرف۔ مُختٔلِف، یہِ ہسا یہِ چھِ دٔلیٖل وَنان لُکھ، تَتھ پٮ۪ٹھ چھُنہٕ آسان تھاوُن۔ پنٛنِس کارَس پوٚک برٛونٛٹھ۔ بیٚیہِ چھِ کٔشیٖرِ منٛز یہِ زیادٕ، ییٚتی چھِ زیادٕ لُکھ کَران۔ کشمیٖرَس منٛز چھِ یہِ آلریڈی۔ ییٚتہِ پٔکۍ تَن کانٛہہ سٮ۪ٹھاہ واریاہ اَصٕل، تَس وَنُن ژٕ پَگاہ چھُکھ خراب، پٔکِن خراب، دَپان چھُس نہ، ژٕ چھُکھ وارَے خراب۔ وارَے خراب۔ اَصٕل چھُ اِنسانَس پنٛنٮ۪ن کارٮ۪ن ہٕنٛز کٲم، پنٛنہِ عقلہِ سۭتۍ پَکُن برٛونٛٹھ۔ تہٕ اَصٕل چھُ اِنسانَس، تہٕ اَصٕل گژھِ اِنسان دیٖن زِندگی منٛز آسُن، دیٖن آسہِ زِندگی منٛز، پَتہٕ چھُ دُنیاہُک کار پَکناوُن سۭتۍ سۭتۍ۔ پَتہٕ ؤنۍ تَن لُکھ خبر کیٛاہ تہِ۔ تہٕ دیٖن چھُ ضروٗری، یہِ کَتھ چھِ سَمجھٕنۍ کہِ بِلکُل صحیح۔ دیٖنہٕ بغٲر چَلہِ نہٕ اِنسانَس کینٛہہ۔ چلو ٹھیٖک۔ اَبہٕ اوس یی وَنان کہِ اوکُن گژھِ نہٕ سَنُن کانٛہہ کینٛہہ تہِ وَنہِ کومٮ۪نٛٹ سیکشَنَس منٛز۔ اَبَس چھِ واریاہ سَمکھان، أمِس چھِ وَنان تِم، ژٕ چھُکھ اَصٕل ویٖڈیو بَناوان، ژٕ چھُکھ ویٖڈیوَس منٛز میسیج دِوان، ژٕ چھُکھ نہٕ زٕہٕنۍ کانٛہہ غلط کَتھ وَنان ویٖڈیوَس منٛز۔ لُکَن چھِ چانہِ سۭتۍ واریاہ نصیحت میلان۔ تو واریاہ ٲسۍ وَنان، أسۍ نیرو اَبَس سۭتۍ جماعتَس سۭتۍ۔ اَبا، مےٚ اوس اوترٕ تہِ نفر اَکھ وَنان، بہٕ نیرٕ اَبَس سۭتۍ 40 دۄہَن جماعتَس سۭتۍ۔ مےٚ ٲسۍ پانَس تہِ کَران واریاہ فون، دَپان ٲسۍ، أسۍ دِمو ژےٚ سۭتۍ ٹایم۔ تہٕ بہٕ روٚٹُس یَوٕ تہِ کۄپوارِ تہِ أکۍ نفرَن، دوٚپُن، بہٕ سا دِمہٕ ہا ژےٚ سۭتۍ ٹایم۔ مےٚ بوٗز چون بیان، بہٕ ہسا گوٚوُس زبردست خۄش۔ سُہ تہِ چھُ چون ویٖڈیو وٕچھان، ہا؟ آ، مےٚ دوٚپمَس، بہٕ چھُس تیار، ٹایم یَس یَس دیُن آسہِ، ٹایم اَمہِ بغٲر چھُنہٕ چارٕ کینٛہہ، ٹایم چھُ ضروٗری دیُن۔ صحیح۔ دعوتٕچ کٲم یُس چھِ، یہِ چھِ اُم الاعمال کٲم، یہِ چھِ کارِ نبوت، یہِ چھِ قبوٗل گٔمٕژ کٲم۔ اَصٕل چھُ پَنُن پان قبوٗل کرناوُن، پَنُن پان لاگُن دعوتَس سۭتۍ۔ یہِ چھِ اعلیٰ تہٕ افضل کٲم، تَوَے چھِ فرماوان، ساروِیو منٛز بہتر کٲم چھِ دُنیاہَس منٛز سُے کٲم، یَتھ کامہِ منٛز قرآنِ پاک ہیٚچھ تہٕ ہیٚچھناوِ۔ ہیٚچھناوِ۔ اور دعوتٕچ کامہِ منٛز چھِ گۄڈٕنیتھٕے آسان یہِ قرآنی حلقہٕ، یُس چھُ گۄڈٕنیتھٕے قرآنی حلقہٕ لگان، ذِکرِ مجلِس لگان، بیان آسان، سِکھاونہٕ آسان، یہِ آسان سورُے، یِم سٲری چیٖز چھِ آسان یِتھ پٲٹھۍ مسجد نبیَس منٛز ٲسۍ۔ تہٕ ہیٚچھُن تہٕ ہیٚچھناوُن۔ اَتھ منٛز چھُ قرآنِ پاکٕچ تعلیٖم تہِ، قرآنٕکۍ حلقہٕ الگ لگان۔ تَوَے چھِ فرماوان، یُس یہِ دعوتٕچ کٲم چھِ، یِم یہِ ہسا یِم تہِ مدارس چھِ، یِم تہِ بٔڑۍ بٔڑۍ دارالعلوم چھِ، یِم چھِ سٲری درٛامٕتۍ کَمہِ منٛز؟ دعوتٕچی کامہِ منٛز۔ یہِ مسجد نبیَس منٛز آس الگ الگ مجلس لگان، تَتہِ ٲسۍ دعوتٕچ کامہِ ہٕنٛدۍ الگ الگ مجلس لگان۔ اور یِم تہِ دُنیاہٕکۍ فٲصلہٕ چھِ، یِم ٲسۍ مسجد نبیَسٕے منٛز گژھان۔ اور یُس تہِ دیٖنی تربیت چھِ، یہِ ٲس سٲرٕے مسجد نبیَسٕے منٛز گژھان۔ اور اَمہِ مسجد نبیُک نقل چھِ وَنان، تَوَے چھِ فرماوان کہِ سارے مسجد گژھن بَنہِ مسجد نبیُک، یہِ ہسا یہِ نموٗنہٕ گژھن بَنہِ۔ اَمی آیہِ چھِ دعوتٕچ کٲم پَکناوٕنۍ۔ اعلیٰ تہٕ افضل کٲم چھِ، تَوَے چھِ فرماوان، یُس قرآنِ پاک ہیٚچھِ تہٕ ہیٚچھناوِ، یہِ ہسا چھُ ساروِیو کھۄتہٕ بہتر۔ بہتر۔ اور دعوتَس منٛز چھِ کانٛہہ قرآنی حلقہٕ الگ لگان اَمہِ خٲطرٕ۔ بِلکُل۔ تہٕ دعوتٕچ کامہِ بغٲر چھِنہٕ، بیٚیہِ یُس پانٛژَن نٮ۪مازَن پٮ۪ٹھ کھڑا گژھان، تہجدَس پٮ۪ٹھ کھڑا گژھان، ذِکرِ اذکارَس پٮ۪ٹھ کھڑا گژھان، اور یِم سٲری چیٖز یِم زِندگی منٛز یِوان چھِ، یِم چھِ یِوان دعوتٕچ کامہِ سۭتۍ۔ اور پنٛنہِ تَگَن گٔڑی سۭتۍ، پنٛنہِ چالٲکی سۭتۍ وَنان چھِ اِنسان، بہٕ کَرٕ ہا، یہِ چھُ کَران دۄن دۄہَن، ترٛٮ۪ن دۄہَن، یہِ چھُنہٕ ہٮ۪کان کٔرِتھ کینٛہہ۔ اَصٕل چھُ اِنسانَس دعوتٕچ کامہِ منٛز پَکہِ، بیٚیہِ چھِ دعوتٕچ کٲم، یہِ چھِ ذِمہٕ کٲم۔ یہِ چھِ حضرت رسول اکرم صلی اللہ علیہ وسلم کٔرمٕژ، گرٕ گرٕ در در پھیٖرِتھ۔ ییٖتِس کالس نہٕ یہِ کٲم کرو کینٛہہ، تیٖتِس کالس یی نہٕ یہِ کٲم سمجھس منٛز کینٛہہ۔ یہِ ٲسِن بٔڑۍ بٔڑۍ حدیثن ہُنٛد مُفسر، یہِ ٲسِن بٔڑۍ بٔڑۍ حدیث پران، أمِس ٲسِن بجہِ بجہِ کِتابہٕ لیکھِنۍ، بجہِ بجہِ ڈگری ٲسِن یہِ کٔرِتھ، لیکن تیٖتِس کالس یی نہٕ أمِس دیٖن سمجھس کینٛہہ، ییٖتِس کالس نہٕ یہِ پنُن بیگ تُلہِ، دعوتٕچ کامہِ منٛز نیرِ، ربہِ رِسہِ مٔنٛزۍ پھیرِ، گرٕ گرٕ پھیرِ، در در پھیرِ، ادٕ یی دعوتٕچ کٲم سمجھس۔ یہِ چھا سُہ کٲمہ، بہٕ ہیٚچھِ ہا گرِ تہٕ پتہٕ مےٚ سا ہیٚچھ دعوتٕچ کٲم؟ نہ، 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 نہ۔ دعوتٕچ کٲم چھِ، یہِ چھِ نبی والا کٲم، یہِ چھِ صحابہ والا کٲم، یہِ چھِ یِتھے پٲٹھۍ پکناوٕنۍ۔ اتھ منٛز چھُنہٕ بوٚڑ، یہِ ٲسۍتن اربن خربن منٛز گرِ، أمِس ٲسۍتن مسخر دُنیا برٛونٛہہ کِنۍ، تیٖتِس کالس ہیٚکہِ نہٕ یہِ کٲم پاسِبل أمِس نِش گٔژھِتھ کینٛہہ، تیٖتِس کالس ہیٚکہِ نہٕ یہِ اتھ پٮ۪ٹھ پٔکِتھ کینٛہہ، ییٖتِس کالس یہِ پانہٕ بیگ تُلہِ، پانہٕ نیرِ یہِ لُکن دعوت دِنہٕ خٲطرٕ، لُکن یہِ آنٛگنو مٔنٛزۍ، ربہِ مٔنٛزۍ، رِسہِ مٔنٛزۍ، گرمہِ مٔنٛزۍ۔ کُنہِ ساتن چیٚیہِ یہِ 4 بجہِ ہٕنٛز چاے شامنس، کُنہِ ساتن ہیٚکہِ 10 بجے رٲژ تہِ بتہٕ کھٮ۪تھ، 12 بجے رٲژ تہِ بتہٕ کھٮ۪تھ۔ اور ہاں، نٮ۪بر چھِ باقٕے مُلکو مٔنٛزۍ چھِ، تَتہِ چھِ راتس دعوت دِوان، راتس، راتلہِ پکان، تَتہِ چھِ آسان زیادٕ عام اکثر فیکٹریو پٮ۪ٹھ کٲم کران لُکھ، تَتہِ چھِ راتلہِ مُلاقات گژھان۔ اصل چھُ انسانس دۄہس راتس یہِ محنت کرٕنۍ، ییٖژاہ اتھ دعوتٕچ کامہِ منٛز پکو، تیوٗتاہ پکناوِ اللہ تعالیٰ برونٛٹھ برونٛٹھ۔ یہِ چھِ کٲم سٮ۪ٹھاہ تھٔز کٲم اور اَمہِ بغٲر چھُنہٕ چارٕ کینٛہہ۔ بیٚیہِ چھِ یہِ قبوٗل گٔمٕژ کٲم۔ اگر یہِ قبوٗل آسہِ ہے نہٕ کٲم گٔمٕژ کینٛہہ اور تیٚلہِ پَکہِ ہے نہٕ یہِ برونٛٹھ کینٛہہ۔ یُس وٕنکیٚس لوٗکھ چھِ اربن خربن منٛز لُکھ لٔگِتھ۔ آز چھِ ییٚتہِ کۄپوارہ تہِ چھِ جامع مرکز مسجد اجتماع۔ اَتہِ تہِ چھِ واریاہ لُکھ لٔگِتھ، اَتہِ تہِ گٔے آز 10 دۄہ چلان تیٲری۔ اجتماع چھِ، اَمہِ خٲطرٕ چھِ روزٕ تھاونہِ، اَمہِ خٲطرٕ چھِ اللہ تعالیٰ ہَس منٛگُن، اَمہِ خٲطرٕ چھِ تہجدَس وۄتھُن، اللہ تعالیٰ ہَس منٛگُن، یہِ اجتماع گژھِ کامیاب روزُن۔ اَتہِ پٮ۪ٹھ گژھن بیروٗن مُلکَن جمٲژ روان اور گژھان تہِ چھِ بیروٗن مُلکَن۔ اَتہِ پٮ۪ٹھ چھِ اُمید کہِ اَتہِ پٮ۪ٹھ گژھن واریاہ جمٲژ بیروٗن مُلکَن۔ اِرادٕ چھِ کٔرمٕتۍ بیروٗن مُلکو خٲطرٕ، یِمَن لَچھَن منٛز پونٛسہٕ خرچہِ چھِ یِوان، جہٲزی سفر چھُ پٮ۪وان کَرُن، 5 5، 8 8، 6 6 لَچھ، 7 7 لَچھ رۄپیہِ چھِ خرچہِ یِوان أکِس أکِس جمٲژ۔ تَمہِ خٲطرٕ چھِ جمٲژو ناو لیکھمٕتۍ، تَمہِ خٲطرٕ جمٲژ تیار۔ اور اَتہِ پٮ۪ٹھ گژھن جمٲژ روان بیروٗن مُلکَن خٲطرٕ۔ تہٕ یہِ دعوتٕچ کٲم چھِ، یہِ چھِ پوٗرٕ عالمَس منٛز کٲم، یہِ چھِ حق کٲم، یہِ چھِ ضروٗر کَرٕنۍ۔ یہِ چھِ نبی صلی اللہ علیہ وسلمو کٔرمٕژ، یہِ چھِ ساروٕے انبیاء علیہ الصلوۃ والسلامو یہِ کٲم کٔرمٕژ اور یہِ چھِ ساروٕے صحابہٕ صٲبو یہِ کٲم کٔرمٕژ۔ أتھی کامہِ منٛز چھِ فلاح، أتھی کامہِ منٛز چھِ کامیٲبی۔ یہِ کٲم چھِ ضروٗر بِل ضروٗر کَرٕنۍ۔ اِنسان چھُنہٕ اَمہِ بغٲر چارٕ کینٛہہ۔ ییٖتِس کالَس أمۍ سٕنٛزِ زِندگی منٛز دیٖن آسہِ کینٛہہ اور دیٖن یی زِندگی منٛز، کِتھ پٲٹھۍ یی دیٖن زِندگی منٛز؟ دیٖن آسہِ زِندگی منٛز، اِنسان چھُ کامیاب۔ دیٖن آسہِ نہٕ زِندگی منٛز، یہِ چھُ طے شُدٕ مسلہٕ، اِنسان چھُ ناکام۔ لیکن یہِ دیٖن کٔہۍ یی زِندگی منٛز؟ اَمہِ خٲطرٕ چھِ محنت اللہ تعالیٰ ہَن پوٗرٕ عالمَس منٛز کھُلٲومٕژ۔ یُس نبی والا کٲم، یہِ چھِ صحابہ والا کٲم، یہِ چھِ ہر حالَس منٛز کَرٕنۍ۔ دُنیا یُس چھُ، دُنیا چھُ، یہِ چھُ الگ چیٖزا اَکھ۔ دُنیا کَس کوٗتاہ آسہِ، کٲنٛسہِ ٲسۍتَن کَرورَن منٛز، کٲنٛسہِ ٲسۍتَن اَربَن منٛز، کٲنٛسہِ ٲسۍتَن ساسَن منٛز۔ تیٚلہِ چھِ کامیاب ییٚلہِ أمِس زِندگی منٛز دیٖن آسہِ۔ اگر دیٖن آسہِ نہٕ زِندگی منٛز کینٛہہ، تیٚلہِ چھِ یِم ناکام۔ اَصٕل چھِ یہِ کٲم ضروٗر بِل ضروٗر کَرٕنۍ۔ اللہ تعالیٰ دِیِن وَننہٕ بوزنہٕ کھۄتہٕ عمل کَرنُک توفیٖق۔ سبحان الله وبحمده، سبحانك اللهم وبحمدك، ونشهد أن لا إله